أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. فتعالى الله الملك الحق، لا إله إلا هو رب العرش الكريم. وقال رسول الله صلى الله تعالى عليه وسلم: احرص على ما ينفعك واستعن بالله ولا تعجز، وإن أصابك شيء فلا تقل لو إني فعلت لكان كذا وكذا، ولكن قل قدر الله وما شاء فعل. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان کہ حضرت رسول پاک صلی اللہ علیہ وسلم فرمو ارشاد، فرمووُکھ، "احرص علی ما ینفعک"، فرمووُکھ، میانہِ اُمتیو، تُہۍ ٲسۍزیو تِمن چیٖزن منٛز حرص کران، لالچ کران، علی ما ینفعک، یِم چیٖز تۄہہِ نفع واتناونو، یِم چیٖز تۄہہِ نفع واتناونو، تِمن منٛز کٔرۍزیو حرص، لالچ ٲسۍزیو تِمن منٛز کران۔ بظاہر چھُ باسان کہِ اسلام تہٕ شریعت چھِ کران حرص تہٕ لالچہِ نِش منع۔ تہٕ یپٲرۍ چھِ حضرت رسول پاک علیہ الصلوۃ والسلام فرماوان کہِ بہٕ چھُسو تۄہہِ مشورٕ دِوان، تُہۍ کٔرِو۔ البتہ کٕمن چیٖزن منٛز؟ فرمووُکھ، بما ینفعک، تِم چیٖز یِم تۄہہِ نفع واتناون۔ اکھ گوٚو سانہِ ذہنہٕ اعتبار نفع، بیٛاکھ گوٚو شریعت کہِ اعتبار نفع حض۔ یِم چھِ زٕ قٕسم۔ سون نفع چھُ سورُے دُنیاہُک نفع۔ شریعت چھَنہٕ زیادٕ دُنیاہکِس نفعس پتہٕ لٔگِتھ، تَتہِ کیٛاہ چھُ زیادٕ؟ آخرتُک نفع، اعمالن ہُنٛد نفع، تقوہُک نفع۔ شریعت چھُ یہِ چیٖز مطلوب شریعتس منٛز۔ وذلك فليتنافس المتنافسون۔ قرآن پاک فرماوان کہِ سبقت کرن والٮ۪ن پزِ یِمن چیٖزن منٛز سبقت کرٕنۍ۔ یُس کمپٹیشن چھُ، شریعت منٛز چھُ کمپٹیشن مطلوب، البتہ کتھ منٛز؟ یِم اعمالن منٛز، تقواہس منٛز، پرہیزگٲری منٛز، یِمن چیٖزن منٛز چھُ شریعت دپان کہِ یِمن منٛز چھُ کمپٹیشن مطلوب۔ کہِ اگر اکھ انسان نوافل کم چھُ پران، یہِ گوٚژھ دپُن، نہ، بہٕ گوٚژھُس نہٕ کم پرُن کینٛہہ، بہٕ گوٚژھُس ہُنٛدِس درجس پٮ۪ٹھ۔ اگر میون سٲتھی، میون یار، میون ہمسایہِ 10 رکعت دۄہس نفل چھُ پران، کم از کم اگر نہٕ بہٕ 10 پرٕ تہٕ کم سے کم ٲٹھ گوٚژھُس۔ اتھ منٛز گژھِ انسانس حرص تہٕ لالچ۔ أسۍ کمہِ اعتبار چھِ لالچ ژھانڈان؟ دُنیٲیی اعتبار، کہِ میٲنۍ ہمساین بنوو زٕ پور مکان، تہٕ کم سے کم اگر نہٕ بہٕ زٕ پور تہٕ اکھ پور گوٚژھُس بناوُن۔ اگر أمۍ ییٖتیٛاہ دُکان بنٲے تہٕ کم سے کم اگر نہٕ اور واتہٕ تہٕ مگر کُنہِ نتہٕ کُنہِ پٲٹھۍ کرس مُقابل۔ أمۍ بنٲے 100 دُکان تہٕ کم سے کم 50 گوٚژھُس بہٕ بناوُن۔ أمۍ سٕنٛدِ شُرٮ۪و کوٚر فلٲنی کٲم تہٕ میٲنۍ شُرۍ تہِ گژھن یہِ کٲم۔ أسۍ چھِ ژھانڈان سورُے کمپٹیشن دُنیاہَس منٛز، حالانکہ شریعت اعتبار چھُ یہِ چیٖز مطلوب۔ شریعتن ووٚن کہِ تُہۍ مہٕ وٕچھِو دُنیاہَس منٛز یہِ کمپٹیشن اعتبار، تُہۍ چھِو دُنیاہَس منٛز ساروی کھۄتہٕ کم پاے کُس چھُ، یُس تُہنٛدِ کھۄتہٕ کم تر چھُ، حالات اعتبار، دُنیٲیی اعتبار، مال اعتبار، مکان اعتبار، تُہۍ وٕچھِو تٔمِس کُنتھ۔ اَمہِ سۭتۍ کیٛاہ یی؟ اَمہِ ذٔریعہٕ تۄہہِ شُکُر تُہنٛزِ زندگی منٛز۔ اور دیٖن اعتبار وٕچھِو، یُس تُہنٛدِ کھۄتہٕ بُلند آسہِ، تَمہِ ذٔریعہٕ کٔرِو تُہۍ کوٗشِش اوٚتام واتنَس۔ اس لیے فرمو حضرت نبی پاک علیہ الصلوۃ والسلام، تُہۍ کٔرِو کوٗشِش، تِمن چیٖزن منٛز کٔرِو حرص، لالچ کٔرِو، پتہٕ لٔڑِو تِمن چیٖزن، بما ینفعک، یِم چیٖز تۄہہِ نفع واتناون۔ اعمالن حرص۔ اس لیے اوس یہِ تقریباً تمام بزرگن ہُنٛد معمول روٗدمُت کہِ تِم ٲسۍ اعمالن منٛز حرص کران۔ حضرت صحابہ کرام رضی اللہ تعالیٰ عنہ اجمعینن ہٕنٛز چاہت ٲس یہِ آسان کہِ أسۍ گژھِ بیٚیِس صحابی سٕنٛدِ کھۄتہٕ برونٛٹھ واتُن۔ اگر ہُہ صحابی یہِ عمل چھُ کران، بہٕ چھُس نہٕ کران کینٛہہ، سُہ تہِ اوس کوٗشِش کران کہِ بہٕ گوٚژھُس اتھ درجس، بہٕ تہِ گوٚژھُس یہِ عمل لاگٕنۍ کرٕنۍ حض۔ تہٕ اس لیے صحابہ کرامن مزاجی بنیومُت۔ اکہِ لٹہِ آو اکھ صحابن ہُنٛد وفد اکھ حضرت نبی پاک علیہ الصلوۃ والسلام خدمت اقدسس منٛز۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یِم اسہِ سٲتھی چھِ، صحابہ کرام باقٕے چھِ، یِمن چھِ اللہ پاکن مال و دولت نصیب کٔرمٕژ، یِم چھِ صدقہٕ کران، خیرات کران، غریٖبن بکار یِوان، یِم چھِ پونٛسہٕ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ کران، اور امہِ پونٛسہٕ خرٕچ کرنُک چھُ یِمن ثواب میلان۔ حضرت، أسۍ نہ حض چھِ صاحب استطاعت کینٛہہ، اسہِ چھَنہٕ ییٖژاہ وسعت کینٛہہ کہِ أسۍ کرہو خۄداے سٕنٛدِ وتہِ منٛز، اس لیے حض چھِ یِم سٲتھی سانہِ کھۄتہٕ اعمالن منٛز بڑیمٕژ۔ یہِ کمِچ لالچ ٲسۍ کران؟ یہِ سٲنۍ سٲتھی، اگر أمِس اللہ پاکن توفیق دیُت مال خرٕچ کرنس، مےٚ چھُنہٕ کینٛہہ، اس لیے چھُس نہٕ ہٮ۪کان بہٕ خرٕچ کٔرِتھ کینٛہہ، اس لیے چھُس بہٕ اَمہِ کھۄتہٕ اعمالو اعتبار کمتر۔ یہِ کٔر شکایت حضرت نبی پاک علیہ الصلوۃ والسلامس صحابہ کرامو۔ دُنیٲیی اعتبار نہٕ کینٛہہ، حضرت ہُمۍ بنٲے زٕ پور تہٕ بہٕ چھُس وُنہِ گۄڈٕنِکسٕے پورس پٮ۪ٹھ، ہُمۍ سُنٛد نیٚچوٗ لوٚگ ہورٕ ووت، تہٕ یِم سوال ٲسۍ نہٕ صحابہ کرام کران۔ حضور پاک علیہ الصلوۃ والسلام فرموو کہِ بہٕ وَنو تۄہہِ اکھ عمل اکھ، اگر تُہۍ سۄ کٔرِو، فرمووُکھ تُہۍ وٲتِو أتھۍ درجس۔ کتھ درجس وٲتِو تُہۍ؟ یِم صدقہٕ کٔرِتھ ثواب چھُ حٲصِل گژھان، تۄہہِ وَنو بہٕ تِژھ عملہ، تُہۍ تہِ وٲتِو أتھۍ ثوابس۔ حضور فرمووُکھ، ییٚمہِ ساتہٕ تُہۍ فرض نٮ۪ماز ٲسِو مۄکلاوان پٔرِتھ، تُہۍ ٲسۍزیو ہر نٮ۪ماز پٔتۍ کِنۍ سبحان اللہ 33 لٹہِ پران، الحمدللہ 33 لٹہِ اور اللہ اکبر 34 لٹہِ۔ فرمووُکھ کہِ اللہ پاک کرِ تۄہہِ۔ اگر ہُمن صحابہ کرامن یہِ کتھ لگہِ ہا پاے، تِم لاگہِ ہا نا یِم اعمال کرٕنۍ، اور پتہٕ یِیہِ ہا نہٕ بیٚیہِ شکایت کرنہِ حضرت رسول پاک علیہ الصلوۃ والسلامس، حضرت یِمو تہِ لٲگۍ تِمے اعمال کرنہِ، أسۍ حض روٗدۍ بیٚیہِ، أسۍ روٗدۍ بیٚیہِ پتھ حض۔ تہٕ کیٛاہ دِیَن حضور پاک علیہ الصلوۃ والسلام جواب؟ یعنی ٲس لالچ صحابہ کرامن اعمالن منٛز کہِ یہِ حق گوٚژھ نہٕ مےٚ برونٛٹھ گژھُن، یہِ گوٚژھ نہٕ مےٚ جنتس درجات میانہِ کھۄتہٕ زیادٕ نیُن حٲصِل کٔرِتھ کینٛہہ۔ کم از کم یہِ ٲس نہٕ آسان کینٛہہ کہِ یہِ گوٚژھ پستہٕ گژھُن، یہِ گوٚژھ عملے ترٛاوُن، یہِ ٲس نہٕ آسان۔ یہِ چھُ مذموم یہِ چیٖز کہِ ہۄکھ اِنسان چھُ نٮ۪ماز پران، بہٕ ژھٕنن یہِ بے نٮ۪مٲزۍ بنٲیِتھ۔ نہ، مطلوب چھُ شریعتس منٛز، اگر ہۄکھ نٮ۪ماز چھُ پران، أمِس مٔنٛگِو خۄدایَس نِش، یا اللہ، یہِ بڑاوُن اَمہِ مزیٖد۔ مطلب، پننہِ خٲطرٕ تہِ کٔرِو کم سے کم یہِ تلاش کہِ بہٕ تہِ گوٚژھُس ییٖژاہن کرُن حض، بہٕ تہِ گوٚژھ نٮ۪مازِ پٮ۪ٹھ کھڑا گژھُن حض۔ تہٕ اگر اکھ اِنسان، پتہٕ چھُ اِنسانس گژھان کُنہِ ساتہٕ چھِ یہِ چیٖز یِوان، اِنسانس آو ذہنس منٛز کہِ ہۄکھ چھِ یِم اعمال کران، ہُمۍ کٔر ییٖتیٛاہ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ، ہُمۍ کٔر یہِ اکھ کٲم دیٖنی اعتبار، مےٚ کٔر نہٕ یہِ کینٛہہ۔ أمِس چھُ کُنہِ ساتہٕ چاہت یِوان کہِ بہٕ چھُس دَپان بہٕ تہِ کرٕ ہا، البتہ سۭتی چھُ أمِس یہِ خیال یِوان کہِ بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ۔ ہُہ چھُ تہجد پران، بہٕ نہ ہٮ۪کہٕ پٔرِتھ کینٛہہ، بہٕ چھُس دۄہس تھوٚکمُت آسان، بہٕ چھُس دۄہس کارٕبار کران، یہِ چھُ دۄہس بِہِتھ آسان، اس لیے چھُ تہجد ہٮ۪کان پٔرِتھ، یہِ چھُ ییٖتیٛاہ تسبیٖحات کران، بہٕ ہٮ۪کہٕ نہٕ یہِ تہِ کٔرِتھ۔ کُنہِ ساتہٕ چھُنہ سوالات یِم یِوان حض، فوراً چھُ أمِس ٹھک کٔرِتھ ذہنس منٛز سوال یِوان کہِ بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ کینٛہہ۔ ہُمۍ دِژ رۄپیَس 10 لَچھ دِتۍ أمۍ خۄداے سٕنٛدِ وَتہِ منٛز، بہٕ ہٮ۪کہٕ نہٕ یوٗت کٔرِتھ، فوراً چھُ أمِس یہِ سوال یِوان حض۔ البتہ اَتھ چھُ جواب تہِ حضور پاک علیہ السلام أتھۍ حدیث پاکس منٛز دیُتمُت۔ یہِ چھِ مسلم شریفٕچ روایت، مےٚ تۄہہِ برونٛٹھ کَنہِ تلاوت کٔر۔ اَتھ منٛز فرموو حضرت نبی پاک علیہ الصلوۃ والسلامو، فرمووُکھ کہِ تُہۍ کٔرِو تِمن چیٖزن ہُنٛد حِرص یِم تۄہہِ نفع واتناون، ولا تعجز، عاجزی بٔنۍزیو نہٕ، یعنی اِنسان گوٚژھ نہٕ عاجز گژھُن کینٛہہ کہِ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھٕے حض۔ کم از کم اِنسانس گٔژھ چاہت آسٕنۍ کہِ بہٕ کرٕ۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ چاہت سۭتی ہوت، یعنی اگر نہٕ اِنسان کٔرِتھ تہِ ہیٚکہِ کِہیٖنۍ، اکھ اِنسان چھُ راتس ہُشیار روزان، اکھ اِنسان ہیٚکہِ نہٕ یوٗت کٔرِتھ، البتہ چاہت گٔژھس آسٕنۍ۔ اَمہِ چاہت سۭتۍ کیٛاہ گژھِ؟ فرمووُکھ، اَمہِ چاہت سۭتۍ واتہِ ہوٚتھۍ درجس یُس ہُمِس میلیومُت چھُ حض۔ اکھ اِنسان چھُ راتس نٮ۪ماز پران حض، بیٛاکھ اِنسان چھُ دۄہس تھٔکِتھ یِوان، یہِ چھُنہٕ ہٮ۪کان بِچور کِہیٖنۍ کٔرِتھ۔ أمِس چھَنہٕ وُسعتٕے بِچٲرِس، تھوٚکمُت چھُ آسان دۄہس، أمِس چھَنہٕ بِچٲرِس نِندٕر تہِ پوٗرٕ گژھان، یہِ چھُنہٕ فجرِ وِزِ تہِ ہٮ۪کان تھوٚد ؤتھِتھ۔ وۄنۍ کَتہِ ہیٚکہِ پوٗرٕ راتس نٮ۪ماز پٔرِتھ؟ أمۍ سٕنٛدِ خٲطرٕ چھُ واریاہ مُشکِل یہِ۔ البتہ ہُپٲرۍ چھِ چاہت کہِ میون یہِ ہمساے چھُ یہِ عمل کران، کم سے کم بہٕ تہِ گوٚژھُس یہِ۔ اگر یِہوٚے چاہت أمِس ٲس اور پزِ دِلہٕ سان ٲسٕس یہِ چاہت کہِ اگر مےٚ فرصت میلہِ ہا، اگر مےٚ یِژھ فرصت آسہِ ہا، بہٕ تہِ کرٕ ہا، بہٕ تہِ آسہٕ ہا خۄدا صٲبس برونٛٹھ کنہِ نٮ۪ماز پران، بہٕ تہِ آسہٕ ہا تلاوت کران، بہٕ تہِ آسہٕ ہا آہوزٲری پننِس رۄبس برونٛٹھ کنہِ راتھ کیُتھ، تہٕ أمِس تہِ انشاءاللہ میلہِ یِہوٚے درجہٕ حض۔ دلیٖل کیٛاہ چھِ؟ دلیٖل چھِ روایت اکھ۔ حضرت نبی پاک علیہ الصلوۃ والسلام فرموو، اکھ انسان چھُ پزِ دِلہٕ خۄدایس شہادت طلب کران، یا اللہ، بہٕ گوٚژھُس چانہِ وتہِ منٛز شہیٖد۔ یہِ کوٗتاہ بوٚڑ درجہٕ چھُ حض؟ فرموو، أمِس میلے نہٕ شہادت کینٛہہ، یعنی شہادتُک موت آو نہٕ أمِس کینٛہہ، البتہ پزِ دِلہٕ سان اوس شہادت طلب کران۔ حضور پاک علیہ الصلوۃ والسلام فرموو، أمِس میلہِ شہادتُک درجہٕ، اگرچہِ یہِ بسترس پٮ۪ٹھ مرِ۔ شہادت میلیس نہٕ کینٛہہ، بسترس پٮ۪ٹھ موٗد، البتہ پوٚز اوسُس، اندر اوسُس بالکل قلبِ صادق کہِ مےٚ گوٚژھ شہادتُک موت۔ کوٗشِش اوس کران، تڑپ اوسُس بِچٲرِس۔ حضور پاک علیہ الصلوۃ والسلام فرموو کہِ أمِس میلہِ شہادتُک درجہٕ میلہِ أمِس۔ یہِ کتھ پٮ۪ٹھ میلیو أمِس؟ چاہتس پٮ۪ٹھ۔ أمِس ٲس تڑپ بِچٲرِس۔ اس لیے اگر اکھ انسان ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، فوراً چھُ خیال یِوان کہِ بہٕ کرٕ ہا نہٕ اگر بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ۔ کم سے کم انسان اگر تڑپ تہِ تھایہِ، اتھ تڑپہِ پٮ۪ٹھ تہِ میلہِ أمِس یہِ۔ کتابن منٛز چھُ لیکھِتھ کہِ حضرت ابن المبارک رحمۃ اللہ علیہ اوس تھدِ پایُک اکھ ولی خداے۔ ابن المبارک محدث اوس، عالم اوس، اکھ تھوٚد بار بڑیو اولیاء کرامو منٛز اوس۔ یِمن متعلق چھُ آمُت کہِ حضرت ٲسۍ تھدِ پایِکۍ عبادت گُزار اور ساسہٕ بٔدنہِ طلباہن ٲسۍ پرناوان۔ یُتھُے تِمن انتقال سپدیو ابن المبارک رحمۃ اللہ علیہ، پتہٕ وٕچھُکھ أمۍ تام خوابہٕ مٔنٛزۍ۔ فرمووُکھ، حضرت، تۄہہِ سۭتۍ کیٛاہ معاملہٕ آو کرنہٕ؟ دوٚپُس، اللہ پاکن کٔر بخشش ہُنٛد معاملہٕ مےٚ سۭتۍ۔ اللہ پاکن کٔر بخشش اور جنتٕکۍ درجات کٔرِن عطا۔ بخشش گٔے۔ تہٕ فرمووُس، حضرت، یُس تۄہہِ یہِ پڑوسی اوس، أمِس سۭتۍ کیٛاہ معاملہٕ آو کرنہٕ؟ فرمووُس کہِ أمِس پڑوسیَس تہِ آو سُے درجہ عطا کرنہٕ یُس مےٚ درجہ آو عطا کرنہٕ۔ یہِ تہِ آو تٔتھۍ مرتبس واتناونہٕ یتھ مرتبس، حالانکہ ییٚمِس ٲسۍ لچھِ بدی حدیث پاک یاد آسہٕ، عالمِ دین اوس، ساسہٕ بدی ٲسۍ أمِس نِش طلبا پران اور ہُپٲرۍ اوس راتس یہِ عبادت آسان کران۔ فرمووُس، یُس یہِ میون ہمسایہِ پڑوسی اوس، یُس شِشتٕر کٲم اوس کران، کھار اوس، أمِس تہِ دیُت اللہ پاکن سُے مرتبہٕ یُس مےٚ کوٚرُن عطا۔ یُس یہِ خواب وٕچھن وول، یہِ فرمان، بہٕ گوس زبردست پریشان۔ مےٚ دوٚپ، یوٗتاہ بوٚڑ خۄداے سُنٛد ولی تہٕ خۄداے سُنٛد یہِ دوست، أمِس یُس درجہٕ میلیو، یِہوٚے میلیو أکِس عام اِنسانَس، أکِس کھارَس میلیو یِہوٚے درجہٕ۔ فرمان، بہٕ کوٚرُس أمۍ چیٖزَن بے چین، یُتھُے بہٕ ہوشیار گوس صُبحن۔ اور صُبحن کوٚر مےٚ سفر، مےٚ دوٚپ، بہٕ وٕچھٕ، کَرٕ معلوٗم کہِ کھار کُس اوس أمِس پڑوسی لَرِ، ییٚمِس انتقال چھُ۔ اور مےٚ کوٚر معلوٗم، دوٚپُکھ، فلانی ابن المبارک رحمۃ اللہ علیہ اوس لَرِ یہِ ہمساے، یہِ اوس کھارٕ کٲم کران تہٕ أمِس تہِ گوٚو حضرت ابن المبارک رحمۃ اللہ علیہ پتَے انتقال۔ ہو، مےٚ دوٚپ، یہِ کۄس عملہ اوس کران کہِ یہِ ووت أمِس ولی خۄداے سٕنٛدِس مرتبس حض؟ فرمان، بہٕ ژوس أمِس گرٕ، ژاوُس بہٕ أمِس۔ أہنٛزِ گرٕ واجنہِ سۭتۍ کوٚرُم کتھ باتھ۔ مےٚ دوٚپُس، تُہۍ ؤنۍتو مےٚ، یُس تُہُنٛد خاندار یہِ کھارٕ کٲم اوس کران، أمِس کر گوٚو انتقال؟ تِمو ووٚن، فلٲنی دۄہ گوٚو أمِس انتقال۔ مےٚ دوٚپُس، تُہۍ ؤنۍتو مےٚ، یہِ کۄس خاص عملہ اوس کران؟ تٔمۍ دوٚپ، یہِ اوس نہٕ زیادٕ خاص عملہ کران، أمِس اوس بیٚیہِ عیال بار اوس، یہِ اوس دۄہس آسان کھارٕ دُکانس پٮ۪ٹھ، یہِ اوس نہٕ بِچور زیادٕ اعمال کران۔ دوٚپمَس، نہ، ژٕ وَن تہٕ مےٚ، کُس عملہ اوس تِژھ کران، یُس چانٮ۪ن نظرن منٛز کانٛہہ عجیٖب و غریٖب عمل اوس؟ وۄنۍ زیادٕ اوس نہٕ بِچور یہِ اعمال ہٮ۪کان کٔرِتھ کینٛہہ۔ دۄہس اوس کھارٕ دُکانس پٮ۪ٹھ آسان، کھارٕ کٲمہ کران۔ البتہ زٕ چیٖز آسہٕ أمِس خصوٗصیت، یِم زٕ آسہٕ أمِس۔ گۄڈٕنِچ خصوٗصیت کیٛاہ ٲسٕس؟ فرموس کہِ ییٚمہِ ساتہٕ یہِ کھارٕ کٲم اوس کران آسان، یہِ اوس پَڑٕ سۭتۍ دَب لگاوان شِشتٕرس، شِشتٕر ژَٹنہٕ خٲطرٕ۔ اگر أمۍ پَڑ آسہِ ہا ہیوٚر کُن تُلمُت، پَڑٕ دَب حض تُلان، ہیوٚر کُن ٲسۍ نا تُلان، پَتہٕ ٲسۍ بۄن لگاوان۔ اگر اَمی ساتہٕ یہِ اذانہِ ہِنٛز آواز بوزِ ہا، فرمووُکھ، یہِ اوس نہٕ گوارٕ کران واپس یہِ پَڑ بۄن والُن، یہِ اوس اَپٲری ترٛاوان پَتھر اور جلدی اوس نٮ۪مازِ ہٕنٛز تیٲری کران۔ یہِ اوس فرماوان کہِ اللہ پاک سُنٛد بُلاو آو میانہِ خٲطرٕ، اس لیے کِتھ پٲٹھۍ کرِ وۄنۍ میون اَتھٕ گوارٕ کہِ یہِ کرِ وۄنۍ دُنیہٕچ کٲم۔ اکھ خصوٗصیت ٲس یہِ أمِس کہِ کامہِ دوران تہِ اگر اذانہِ ہٕنٛز آواز آسہِ ہا، چاہے سۄ کٲم أمۍ پوٗرٕ آسہِ ہا کٔرمٕژ یا اَڑلِچی آسہِ ہا، یہِ اوس نہٕ مُکمل سۄ کٲم کران، یہِ اوس فوراً دَوان مسجد پاکس کُن۔ یۄس دوٚیِم خصوٗصیت ٲس أمِس، یۄس مےٚ أمِس زندگی منٛز وٕچھمُت چھُ، فرمان، یہِ اوس بِچور دۄہس تھٔکِتھ پھٔکِتھ یِوان، پتہٕ اوس شۄنٛگان یہِ۔ اَسہِ اوس حضرت ابن المبارک رحمۃ اللہ علیہ لَرِ مکانس منٛز۔ تِم ٲسۍ راتس آسان عبادت کران، تِم ٲسۍ پشس پٮ۪ٹھ کھسان عبادت کرنہِ، تِم ٲسۍ عشاء پٔرِتھ نٮ۪ماز لاگان پرُن اور تہجد وِزِ ٲسۍ نفل نٮ۪ماز ختم کران۔ فرمان، أمِس ٲسۍ ژلان آہ نیٖرِتھ۔ یہِ اوس تڑپان أنٛدرٕ، یہِ اوس دَپان، یا اللہ، اگر مےٚ تہِ فراوانی آسہِ ہا، بہٕ پریشٲنی آسہِ ہا نہٕ مالٕچ کینٛہہ، مےٚ اہل و عیال آسہِ ہا نہٕ، اَمیُک بار آسہِ ہا نہٕ کینٛہہ، پتہٕ آسہِ ہا بہٕ تہِ فارغ، یِتھ پٲٹھۍ حضرت ابن المبارک رحمۃ اللہ علیہ فارغ چھُ، بہٕ تہِ آسہٕ ہا یِتھَے پٲٹھۍ چٲنۍ عبادت۔ اور ییٚلہِ تہِ أمۍ نظر ٲس پٮ۪وان حضرت ابن المبارکس کُن، أمِس ٲس زبردست تڑپ، آہ ژلان نیٖرِتھ، یا اللہ، اگر مےٚ تہِ فراوانی آسہِ ہا، اگر مےٚ تہِ مال و دولت آسہِ ہا، بہٕ تہِ آسہٕ ہا چٲنۍ راتہٕ کیُتھ عبادت کران، بہٕ تہِ آسہٕ ہا وۄتھان، بہٕ تہِ آسہٕ ہا ژےٚ برونٛٹھ کَنہِ کھڑا گژھان راتھ کیُتھ۔ البتہ مےٚ چھُنہٕ تیٖژاہ استطاعت، مےٚ چھُ دۄہس پٮ۪وان موٚزوٗرۍ کرٕنۍ، اس لیے چھُس نہٕ ہٮ۪کان، یا اللہ، ژےٚ برونٛٹھ کَنہِ راتس کھڑا گٔژھِتھ۔ فرموس کہِ یِم زٕ عملہٕ آسہٕ، باقٕے اوسُس نہٕ خاص عملہ کینٛہہ۔ أہنٛزِ گرٕ واجنہِ ووٚنُس، ژٕ کیٛازِ چھُکھ مےٚ یِم چیٖز پرٛژھان؟ أمۍ فرمووُس کہِ مےٚ وُچھ اور از خوابس منٛز حضرت ابن المبارک رحمۃ اللہ علیہ، تِمو فرموو کہِ یُس یہِ میون پڑوسی اوس، أمِس تہِ میلیو سُے درجہٕ یُس مےٚ میلیو درجہٕ۔ فرمووُس کہِ وۄنۍ توٚر مےٚ فِکرِ کہِ أمِس کیٛازِ اوس یہِ درجہٕ میلیومُت۔ یہِ اوس تڑپان، یہِ اوس أنٛدرٕ کوٚڑنہٕ یِوان بِچور کہِ ابن المبارک چھُ عبادت کران کہِ بہٕ چھُس نہٕ ہٮ۪کان کٔرِتھ، تڑپ اوس أمِس، بہٕ تہِ گوٚژھُس کرُن۔ اوس اللہ پاکن چھُ أتھۍ حسرتس پٮ۪ٹھ أمِس یہِ انعام دیُتمُت۔ حضرت مفتی شفیع حض فرموو، یہِ گٔے سۄ حسرت یۄس حسرت نایاب چھِ۔ چھِنہ اکھ انسان گٔے دُنیہٕچ حسرت، ہاے ہُم بنے زٕ پور تہٕ مےٚ کیٛازِ بنوو نہٕ؟ بیٛاکھ گٔے دیٖنی اعتبار حسرت، ہاے ہُم سُنٛد نیٚچوٗ بنیو عالم، ہاے ہُہ میون پڑوسی، ہاے ہُہ میون دوست، یہِ اوس مے سۭتۍ پران، یہِ بنیو عالم تہِ، أمۍ کوٚر قرآنِ پاک یوٗتاہ یاد، یہِ گوٚو قرآنِ پاک حافظ بنیو، بہٕ بنیوس نہٕ۔ اتھ چھِ ونان حسرت نایاب۔ یہِ حسرت چھِ واتناوان انسانس خبر کوٚت حض۔ کھار، معموٗلی کھار کوٚت واتہِ حض؟ ابن المبارک سٕنٛدِس درجس آسہٕ تٔمۍ ییٖژ محنت مُجاہدٕ، ووت ہنٛگہٕ تہٕ منٛگَے اَمی حسرت سۭتۍ ووت سُہ۔ اس لیے گژھِ کم از کم تڑپ۔ اس لیے فرموو نبی پاک علیہ الصلوۃ والسلامو، گۄڈٕنیتھ کٔرِو تُہۍ کٲم، گۄڈٕنیتھ کٔرِو تُہۍ تِم کامٮ۪ن منٛز حرص یِم تۄہہِ نفع واتناون۔ اگر نہٕ تِم ہیٚکِو کٔرِتھ، تُہُنٛد پڑوسی، تُہُنٛد ہمساے، تُہُنٛد یار چھُ کانٛہہ عمل کران، تُہۍ ہیٚکِو نہٕ کٔرِتھ، ولا تعجز، البتہ عٲجِز تہِ گٔژھۍزیو نہٕ کینٛہہ کہِ بہٕ ہٮ۪کہٕ نہٕ کٔرِتھٕے، ہتھیارے ترٛٲیِو، کم سے کم تڑپ تھٲیِو اَمہِ عملہِ ہٕنٛز کہِ بہٕ کیٛازِ ہٮ۪کہٕ نہٕ کٔرِتھ حض۔ تہٕ یہِ گژھِ شوق آسُن اِنسانَس حض۔ رِوایتَن منٛز چھُ آمُت، بُزرگَن اوس نا یِم شوق حض، بُزرگ چھِ یِتھَے پٲٹھۍ بَنان حض، اَمی شوق، اَمی تڑپہٕ سان۔ ییٚلہِ اِنسانَس شوق چھُ آسان، یہِ شوق چھُ اِنسانَس کران مجبوٗر عملہِ پٮ۪ٹھ حض۔ یہِ کرنایہِ ضروٗر أمِس عمل۔ ییٚلہِ نہٕ شوقُے چھُ آسان، اِنسان چھُنہٕ عملہِ خٲطرٕ تیار گژھان، پتہٕ چھُنہٕ فرض خٲطرٕ تہِ بالکل تیار گژھان حظ، یہِ جایہِ کہِ نفل تہٕ مُستحب آسہِ حظ۔ رِوایتن منٛز چھُ آمُت کہِ حضرت نبی پاک علیہ الصلوۃ والسلامس آیہِ دعوت کرنہٕ۔ أکۍ صحابہٕ صٲبن کٔر دعوت اور سۭتۍ گٔے حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا تہِ اتھ دعوتس منٛز۔ یُتھُے تشریف نیٖوو، وتہِ آو أکِس جایہِ جنگل، اکھ صحرا آو۔ حضور پاک علیہ الصلوۃ والسلام باسیو کہِ بے پردگی ہُنٛد موقعہٕ چھُنہٕ ییٚتھٮ۪ن۔ حضرت عائشہ صدیقہ ٲس سۭتۍ، فرمووُکھ کہِ کانٛہہ اِنسان چھُنہٕ دٔچھِنۍ کھووُر کینٛہہ، اور بیٚیہِ چھُنہٕ ییٚتھٮ۪ن بے پردگی ہُنٛد احتمال تہِ، ییٚلہِ نہٕ چھُیی کانٛہہ تہٕ وٕچھ کُس حظ۔ اس لیے فرمووُکھ حضرت عائشہ صدیقس، فرموو، عائشہ، أسۍ لگاوو پانہٕ ؤنۍ دوڑ، دَو کرو، أسۍ وٕچھو برونٛٹھ۔ روایتن منٛز تۄہہِ آسہِ بوٗزمٕژ یہِ روایت حظ، کہِ أسۍ وٕچھو برونٛٹھ کُس گژھِ حظ۔ عائشہ صدیقن فرمووُس، ٹھیٖک حظ چھُ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ کرو پانہٕ ؤنۍ دوڑ کرو، أسۍ وٕچھو کُس گژھِ برونٛٹھ۔ لگٲو دۄشوٕے حضرت نبی پاک علیہ الصلوۃ والسلام تہِ حضرت عائشہ صدیقہ تہِ دوڑ پانہٕ ؤنۍ۔ گٔے حضرت رسول پاک علیہ الصلوۃ والسلام برونٛٹھ گٔے حظ۔ پتہٕ چھِ رِوایتن منٛز آمُت کہِ دوٚیمہِ لٹہِ کٔر بیٚیہِ یِمو دَو دَو پانہٕ ؤنۍ۔ تَمہِ ساتہٕ گٔے حضرت عائشہ صدیقہ برونٛٹھ۔ حضوٗرو فرمووُس، تلک بتلک، دوٚپُس، عائشہ، معاملہٕ گوٚو برابر سرابر۔ اَکہِ لٹہِ گٔیَکھ ژٕ برونٛٹھ، بیٚیہِ لٹہِ گوٚژھٕے، اس لیے گوٚو برابر سرابر معاملہٕ حظ۔ پٔکِم برونٛٹھ حظ، کٔر دعوت کھٮ۪تھ آیہِ۔ تہٕ یہِ اوس نا اکھ سُنت اکھ حظ، یعنی اکھ طریٖقہٕ اکھ اوس نبی پاک علیہ الصلوۃ والسلام روٗدمُت کہِ پننٮ۪ن گرِکٮ۪ن سۭتۍ کیٛاہ معاملہٕ ٲسۍ کران۔ حالانکہِ یُتھ تھوٚد مرتبہٕ اوس نبی پاک علیہ الصلوۃ والسلام، امہِ باوجوٗد پننٮ۪ن گرِکٮ۪ن سۭتۍ کیٛاہ معاملہٕ ٲسۍ کران حظ، کہِ کِتھ پٲٹھۍ ٲسۍ تِمن خۄش تھاوان۔ تہِ چھُ اکھ الگ مضموٗن۔ تہٕ بہرحال حضرت تھانوی علیہ رحمہ اوس، تِم تھانہ بونس منٛز بسان ٲسۍ سانیو اکابرو منٛز، تِمن تہِ کٔر اکہِ دۄہ أکۍ ساتھین دعوت حظ۔ تِمو تہِ نی پنٕنۍ اہلیہ سۭتۍ۔ اتفاقاً وٲتۍ تِم تہِ أکِس جنگلس منٛز۔ حضرت تھانوی علیہ رحمہ دِژ اورٕ یورٕ نظر، وٕچھُکھ کہِ ییٚتہِ تہِ چھُنہٕ بے پردگی ہُنٛد کانٛہہ احتمال، کٕہٕنۍ چھُیی نہٕ۔ پننِس اہلیہس فرمووُکھ، فرمووُس کہِ أسۍ تہِ لگاوو دَو۔ فرمووُس، اللہ پاکن چھُ واریاہن سُنتن پٮ۪ٹھ عمل کرنُک توفیق از تام، ہاں، البتہ یتھ سُنتس پٮ۪ٹھ ٲس نہٕ عمل گٔمٕژ کینٛہہ۔ یُس نبی پاک علیہ الصلوۃ والسلامو پننٮ۪ن گرِکٮ۪ن سۭتۍ یہِ عمل ٲس کٔرمٕژ کہِ دَو دَو ہٕنٛز، امیُک میلیو نہٕ مےٚ موقعہٕ زانٛہہ۔ فرمووُس، وٕنکیٚس چھُ موقعہٕ، دعوت تہِ چھِ، عمل تہِ چھِ سۄے کہِ حضرت نبی پاک علیہ الصلوۃ والسلام تہِ آیہِ دعوت کرنہٕ، مےٚ تہِ آیہِ دعوت کرنہٕ۔ حضوٗر تہِ وٲتۍ اتفاقاً جنگلس منٛز، بہٕ تہِ ووتُس اتفاقاً۔ اس لیے چھُنہٕ ییٚتہِ تہِ بے پردگی ہُنٛد ماحولٕے کِہیٖنۍ، اس لیے کرو أسۍ تہِ دَو دَو پانہٕ ؤنۍ۔ دوڑ لگٲوُکھ، حضرت تھانوی گٔے خۄش، فرمووُکھ، الحمدللہ، اللہ پاکن دیُت ییٚمہِ سُنتُک توفیق تہِ مےٚ۔ یہِ اوس حرص، یہِ اوس صحابہ کرامن تہٕ بزرگن اعمالن حرص آسان حظ۔ حضرت ابن عمر رضی اللہ تعالیٰ عنہ متعلق چھُ آمُت کہِ اَکہِ لٹہِ ٲسۍ یِم سفرس منٛز حضرت رسول پاک علیہ الصلوۃ والسلامس سۭتۍ حظ۔ تشریف ٲسۍ حضرت نبی پاک علیہ الصلوۃ والسلام تھٲیِتھ، قضائے حاجت آو پیش حضرت نبی پاک علیہ الصلوۃ والسلامس۔ استنجا ضروٗرت حظ۔ گُرِ پٮ۪ٹھ ؤتھۍ بۄن، استنجا کوٚرُکھ حظ۔ ؤتھۍ تہٕ درٛاے بیٚیہِ۔ اَکہِ لٹہِ ٲسۍ حضرت ابن عمر رضی اللہ تعالیٰ عنہ أتھۍ قٲفلس سۭتۍ پکان حظ۔ امی مقام کِنۍ یپٲرۍ حضور پاک علیہ الصلوۃ والسلام درٛٲمٕتۍ ٲسۍ۔ حضرت ابن عمرن رُکوو قٲفلس، فرمووُکھ، ییٚتھی رُکِو، پۄہر کھنٛڈ گوٚو، اَتہِ گُرِ پٮ۪ٹھ ؤتھۍ بۄن، تٔتھۍ جایہِ گٔے ییٚتھٮ۪ن نبی پاک علیہ الصلوۃ والسلام قضائے حاجت ٲسۍ۔ البتہ حضرت ابن عمرن کوٚر نہٕ قضائے حاجت، یعنی استنجا وغیرہ ہٕچ حاجت ٲس نہٕ کینٛہہ، یِم آیہِ یِتھَے پٲٹھۍ پۄہرس کھنٛڈس، بیٖٹھۍ تتھٮ۪ن، ؤتھۍ تہٕ آیہِ۔ صحابہ فرمووُکھ کہِ ابن عمر، ژےٚ کیٛاہ معاملہٕ کوٚرُتھ یہِ؟ یعنی اگر ژےٚ قضائے حاجت ٲسٕے کرُن تہٕ ژےٚ کوٚرُتھ نہٕ قضائے حاجت، خامخواہ کیٛازِ رُکٲیِتھ تہٕ بیٚیہِ گوٚکھ ژٕ اَتھ جایہِ؟ فرمووُکھ کہِ اَکہِ لٹہِ ٲسۍ یپٲری أسۍ سفرس سۭتۍ پکان حضرت نبی پاک علیہ الصلوۃ والسلامس سۭتۍ۔ حضوٗرن اوس قضائے حاجت آمُت، تِمو کوٚر یتھ جایہِ قضائے حاجت۔ یُتھُے بہٕ وۄنۍ یوٚتھن ووتُس، مےٚ ٲس نہٕ قضائے حاجتٕچ ضروٗرت، استنجا وغیرہٕچ ضروٗرت ٲس نہٕ مےٚ کینٛہہ۔ البتہ میانیو قدمو کوٚر نہٕ گوارٕ کینٛہہ کہِ میون محبوب اوس ییٚتھٮ۪ن رُکیومُت کہِ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ ییٚتھٮ۪ن برونٛٹھ۔ یۄس اعمالن حرص کہِ اگر نبی پاک علیہ السلام یہِ عمل کوٚر، اگرچہِ بشری تقاضہٕ اوس سُہ، وۄنۍ صحابو کوٚر نہٕ یہِ تہِ گوارٕ کینٛہہ، أسۍ کیٛازِ ترٛاوو یہِ عمل تہِ حظ؟ یۄس اعمالن منٛز حرص ٲس اعمالن منٛز حظ۔ روایتن منٛز چھُ آمُت یِہوٚے حضرت عمر فاروق سُنٛد نیٚچوٗ ابن عمر رضی اللہ تعالیٰ عنہ، عبداللہ ابن عمر، یِم گٔے اَکہِ لٹہِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہس نِش حظ۔ یُتھُے تور تشریف نیوٗکھ، بِہِتھ چھِ۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کوٚر اکھ روایت بیان۔ فرمووُکھ کہِ حضرت نبی پاک علیہ الصلوۃ والسلام چھُ مےٚ بوٗزمُت، فرمووُکھ کہِ ییٚلہِ مسلمان انتقال ییٚلہِ تٔمِس گژھان چھُ، اور پتہٕ چھُ مسلمان بوے یِوان، تٔمِس چھُ کفن دفن کران، اور پتہٕ چھُس قبرِ منٛز وُڈرٲیِتھ یِوان۔ فرمووُکھ، تٔمِس چھُ اگر دفنٕے یوت، اگر کفنٕے یوت دیُتنس، سرٛان کوٚرنس، تٔمِس چھُ 1 قُریت ثواب میلان۔ اور اگر تٔمِس دفنٲیِتھ تہِ آو، تیٚلہِ چھِس 2 قُریت ثواب میلان۔ تہٕ اکھ قُریت، زٕ قُریت، یہِ چھُ اکھ پیمانہٕ اکھ اوسمُت عربس منٛز آسان۔ امہِ ذٔریعہٕ اوس اکھ خاص پیمانہٕ اکھ۔ امیُک تفصیٖل کٔر پانے نبی پاک علیہ السلام بیان۔ اکھ گوٚو دُنیہُک پیمانہٕ حظ، یعنی پیمانہٕ اکھ اوس، امہِ ذٔریعہٕ ٲسۍ تولان کانٛہہ چیٖز، قُریت ذٔریعہٕ حظ۔ تہٕ حضوٗرو فرموو، یہِ گوٚو دُنیہُک اکھ قُریت اکھ۔ فرموو کہِ آخرتُک قُریت گوٚو اُحد پہاڑ کھۄتہٕ زیادٕ سۄن حظ۔ یعنی یُس أکِس مُسلمان بٲیِس کفنایہِ، غسل دِیَس، تٔمِس میلہِ اکھ قُریت ثواب۔ کوٗتاہ سُہ گوٚو اکھ قُریت آخرت کہِ اعتبار؟ فرموو، اُحد پہاڑ کہِ کھۄتہٕ زیادٕ کہِ سۄنہٕ کہِ کھۄتہٕ صدقہٕ کرنُک ثواب میلہِ أمِس۔ یعنی یوٗتاہ اُحد پہاڑ چھُنہ بوٚڑ حظ، اگر یوٗتاہ أمِس سۄن آسہِ پتہٕ کرِ خرٕچ، تَمہِ کھۄتہٕ زیادٕ ثواب میلٮ۪س اگر پننِس مُسلمان بٲیِس غسل دی۔ اور اگر وۄنۍ دفن کٔرِتھ تہِ یِیَس، تیٚلہِ میلٮ۪س دۄن اُحد پہاڑن برابر سۄنُک ثواب میلٮ۪س حظ۔ یُتھُے حضرت ابن عمر رضی اللہ عنہ یہِ روایت بوٗز، فرموس، ابو ہریرہ، پوٚز چھُکھا وَنان، مےٚ چھُ بوٗزمُت یہِ؟ فرموس، ہاں، بِلکُل، مےٚ چھِ پانے بوٗزمُت حضرت نبی پاک علیہ الصلوۃ والسلامس نِش یہِ روایت۔ وۄنۍ بوٗزِو تُہۍ جواب حظ۔ ابن عمر رضی اللہ عنہ فرموس، افسوس، صد افسوس تیٚلہِ سانہِ خٲطرٕ۔ فرموس کہِ اَسہِ چھُ واریاہ ثواب تیٚلہِ ضایع ژھُنمُت کٔرِتھ۔ اَسہِ چھُ واریاہ ثواب ژھُنمُت۔ اگر اَمہِ برونٛٹھ یہِ روایت لگہِ ہے پَے، أسۍ دِمہو نہٕ کانٛہہ موقعہٕ ضایع کرنہٕ، تیٚلہِ ییٚتہِ تہِ مُسلمان بوے گُزرِ ہے، أسۍ ہسا ضروٗر تور گژھان، أسۍ ہسا شرکت کران کفنس منٛز تہِ، دفنس منٛز تہِ۔ اَسہِ آسہِ ہا واریاہ ثواب تہِ حٲصِل۔ یہِ کتھ چیٖزس پٮ۪ٹھ اوس افسوس گژھان کہِ اعمال چھوٹے، ہُہ اکھ ثواب میلیو نہٕ کینٛہہ۔ اَسہِ اوس موقعہٕ، أسۍ ہٮ۪کہٕ ہا یہِ کٔرِتھ، اَسہِ ہیوٚک نہٕ یہِ کٔرِتھ، اس لیے ٲس تڑپ یہِ صحابہ کرامن حظ۔ اس لیے صحابہ أکِس اکھ وٕچھِتھ کران عمل حظ۔ یہِ اکھ صحابی اگر یہِ عمل کرِ، ہُہ اکھ اوس ژوٗرِ ژوٗرِ وٕچھان کہِ یہِ کیٛاہ چھُ کران، تھوٚدِ اوس یہِ عمل لاگان۔ یہِ اوس صحابہ کرامن۔ اس لیے گوٚژھ یہِ اُمتُک مزاج بنُن کہِ اکھ انسان اگر عمل چھُ کران، بیٛاکھ گوٚژھ دَپُن، نہ، بہٕ تہِ گوٚژھُس یہِ عمل کرُن حظ۔ یہِ چھُ مطلوب شریعتن حظ۔ اس لیے فرموو نبی پاک علیہ الصلوۃ والسلام، تِم کامہِ گژھن کرنہِ، احرص علی ما ینفع، تِم کامٮ۪ن منٛز کٔرۍزیو حرص یِمو ذٔریعہٕ تۄہہِ نفع، البتہ نفع گوٚو آخرتُک نفع مطلوب، دُنیہُک نہٕ۔ ہُمِس چھُ دۄن دۄہن یہِ صحیح، ہُہ چھُ 10 گنٹن کٲم کران کہِ بہٕ گوٚژھُس کرُن 11 گنٹن، یہِ چھُنہٕ مطلوب کینٛہہ حظ۔ یہِ دُنیا چھُنہٕ روزوُن زیادٕ۔ اس لیے فرموو کہِ تِمن کامٮ۪ن منٛز کٔرۍزیو حرص یِمو سۭتۍ تۄہہِ نفع واتہِ تُہنٛدِس آخرتس۔ اگر نہٕ ہیٚکِو کٔرِتھ کینٛہہ، اگر نہٕ تِم کامہِ ہیٚکِو کٔرِتھ، ولا تعجز، عٲجِز تہِ بٔنۍزیو نہٕ، کم از کم تڑپ تہٕ حرص تھٲیزیو تَمہِ کامہِ ہٕنٛز کہِ ہاے بہٕ گوٚژھُس ہٮ۪کُن۔ اور اللہ، واستعن باللہ، اللہ پاکس منٛگزیو مدد تیٚلہِ۔ اگر انسان ہیٚکہِ کٔرِتھ، کم از کم دَپٮ۪س، یا اللہ، بہٕ چھُس نہٕ ہٮ۪کان کٔرِتھ کینٛہہ، ژٕ دِ مےٚ توفیٖق۔ فلٲنی میون ہمساے، فلٲنی میون فلٲنی دوس، فلٲنی میون پڑوسی چھُ یہِ اکھ عمل کران، یا اللہ، بہٕ چھُس نہٕ ہٮ۪کان کٔرِتھ کینٛہہ، نہ چھِ مےٚ استطاعت یہِ عمل کرنس۔ أمۍ دیُت رۄپیہِ لچھ مدرسس، أمۍ بنوو مسجد پاک۔ حضرت، یا اللہ، مےٚ نہ حظ چھِ ییٖژاہ استطاعت، واستعن باللہ، مدد منٛگِس، یا اللہ، ژٕ سوز مےٚ تہِ، بہٕ تہِ کرٕ خرٕچ، ژٕ دِ مےٚ تہِ یہِ قوت تہٕ بہٕ تہِ کرٕ ہا یہِ عمل۔ امہِ ذٔریعہٕ کیٛاہ گژھِ؟ علماء فرمان کہِ دۄیو حالو نِش چھُنہٕ خٲلی کینٛہہ۔ یا دِیَس اللہ پاک توفیٖق یہِ عمل کرنس۔ استطاعت چھَس نہٕ کینٛہہ، أمِس چھُ پَے کہِ بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ کینٛہہ۔ البتہ اَمہِ باوجوٗد چھُ اللہ پاکَس منٛگان چھُس اَمہِ باوجوٗد حظ۔ فرمووُکھ، یا دِیَس اللہ پاک اَمہِ عملہِ ہٕنٛز توفیٖق، استطاعت دِیَس تہٕ یہِ تہِ کَرِ سُہ عمل۔ فرمووُکھ، اگر نہٕ عمل ہیٚکہِ کٔرِتھ کینٛہہ، دوٚیِم تیٚلہِ میلہِ أمِس عملہِ ہُنٛد ثواب حظ۔ تیٚلہِ میلٮ۪س اَمہِ عملہِ ہُنٛد۔ کٔرِتھ چھُنہٕ ہٮ۪کان کینٛہہ، اَمہِ باوجوٗد دِیَس اللہ پاک عملہِ ہُنٛد ثواب۔ اَکھ اِنسان چھُ، مےٚ ووٚن وۄنۍ روایت ؤنۍ مےٚ حظ، اَکھ اِنسان چھُ شامَس چھِ تٔمِس تڑپ کہِ صُبحن پَرٕ بہٕ تہجد۔ پوٗرٕ کوٗشِش چھُ بِچور کران، دُعا کوٚرُن، یِم اَمہِ خٲطرٕ اسباب ٲسۍ تِم کٔرِنۍ اختیار، سُلی شوٚنٛگ، الارام تھووُن، پننٮ۪ن گرِکٮ۪ن تھوٚون ؤنِتھ کہِ اگر تُہۍ سُلی گٔیوٕ ہُشیار تیٚلہِ کٔرۍزیو۔ اَمہِ باوجوٗد ووٚتھ نہٕ یہِ صُبحن، ہیوٚکُے نہٕ ؤتھِتھ بِچور، أمِس پیٚیہِ نِندٕر۔ فرموو یُتھُے صُبحن یہِ ووٚتھ، أمِس گوٚو افسوٗس، ہاے مےٚ کیٛازِ پوٚر نہٕ تہجد کینٛہہ، ہاے مےٚ کیٛازِ چھوٗٹیو میون تہجد، کیٛازِ چھوٗٹیو؟ حدیث پاکس منٛز فرموو نبی پاک علیہ الصلوۃ والسلام، أمِس میلے زٕ چیٖز، اکھ میلیو تہجدُک ثواب تہِ، بیٚیہِ میلے أمِس نِندٕر ہدیہ اللہ پاک سٕنٛدِ طرفہٕ۔ نِندٕر تہِ مُفتٕے تہٕ ثواب تہِ مُفتٕے حظ۔ اس لیے کم از کم گوٚژھ أمِس تڑپ اِنسانس، اگر نہٕ ہیٚکہِ کٔرِتھ، واستعن باللہ، یا اللہ، مےٚ چھُ پَے کہِ بہٕ چھُس کمزور، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، یا اللہ، اگر یِتھ پٲٹھۍ ژےٚ ہُمِس توفیٖق دِتھ، مےٚ تہِ دِ ژٕ عمل کرنُک، اکھ گٔے یہِ چیٖز حظ۔ اَوا سمجھ اعمالن منٛز حرص، حریٖص گژھِ اِنسان آسُن۔ کَمہِ اعتبار؟ عملو اعتبار، کہِ بہٕ تہِ گوٚژھُس یہِ عمل کرُن۔ اگر فلٲنی صٲب ییٖژاہ نٮ۪ماز چھُ پران، بہٕ گوٚژھُس اَمہِ کھۄتہٕ زیادٕ پرُن۔ اگر یہِ زٕ پارٕ تِلاوت چھُ کرُن، بہٕ گوٚژھُس نہٕ زٕے کرُن کینٛہہ، بہٕ گوٚژھُس ترٛےٚ پارٕ تِلاوت کرُن۔ اگر یہِ سُلی مسجد منٛز چھُ یِوان، بہٕ گوٚژھُس اَمہِ کھۄتہٕ سُلی مسجد پاکس منٛز واتُن۔ یہِ چھُ 2 گنٹن مسجد پاکس منٛز بیٚہوان، بہٕ گوٚژھُس 2.5 گنٹن۔ یہِ کوٗشِش چھِ کرٕنۍ حظ۔ بیٚیہِ کیٛاہ فرمووُکھ؟ فَإِنْ أَصَابَكَ شَيْءٌ، اگر تۄہہِ کانٛہہ چیٖز واتہِ، کانٛہہ چیٖز مطلب گوٚو مُصیٖبت، آفت، بلیات، کانٛہہ تکلیٖف ووت اِنسانس، چھِنہ حالات یِوان اِنسانس حظ۔ دُنیا چھُ، یَتھ منٛز چھِ اِنسانس خوشی تہِ، غم تہِ، راحت تہِ تہٕ آرام تہِ حظ، بے چینی تہِ، بے سکوٗنی تہِ۔ یِم چیٖز چھِ لٔگِتھ دُنیاہَس منٛز۔ اَکھ اِنسان دَپہِ، ہمیشہِ روزٕ بہٕ خۄش، یہِ چھُ نامُمکِن دُنیاہَس منٛز۔ اَکھ اِنسان دَپہِ، ہمیشہِ ہٮ۪کہٕ بہٕ تکلیٖفَس منٛز روٗزِتھ، یہِ تہِ چھُ نامُمکِن حظ۔ ییٚتہِ چھِ اِنسانَس دۄشوٕنی چیٖزَن مُقابل، خوشی تہِ آسٮ۪س تہٕ کُنہِ ساتہٕ غم تہِ آسٮ۪س، راحت تہِ آسٮ۪س تہٕ تکلیٖف تہِ۔ اس لیے چھُ کُنہِ ساتہٕ ییٚتہِ یَتھ دُنیاہَس منٛز تکلیٖف تہِ واتان۔ تۄہہِ آوا میٲنۍ کتھ سمجھ حظ؟ حضوٗرِ پاک علیہ السلام فرمو أتھۍ رِوایتس منٛز، فرمو، اگر تۄہہِ کانٛہہ تکلیٖف کُنہِ ساتہٕ، کانٛہہ مُصیٖبت، کانٛہہ آفات، کانٛہہ بلیات ووت، تُہۍ کیٛاہ ؤنۍزیو نہٕ؟ فلا تقل لو انی فعلت لکان کذا و کذا۔ فرمو، اگر کانٛہہ چیٖز ووت، کانٛہہ مُصیٖبت ووت، تُہۍ ؤنۍزیو نہٕ کینٛہہ، یُس اَسہِ عادت چھُ گوٚمُت حظ۔ لو انی فعلت کذا و کذا، ہاے کاش آسہِ ہے مےٚ ہُہ کوٚرمُت، کاش مےٚ آسہِ ہے کوٚرمُت، تیٚلہِ آسہِ ہے نہٕ مےٚ مُصیٖبت ووتمُت۔ کانٛہہ چھُ گُزران حظ، ہاے کاش أمِس ڈاکٹرس توٚگ نہٕ علاجی کرُن حظ، أمِس ڈاکٹرس توٚگ نہٕ علاج کرُن۔ اگر یہِ فلٲنی ڈاکٹر صٲبس نِش نِیاو، اَسہِ نِیاو فلٲنی پیشنٹ تہِ اوس، تٔمِس تہِ اوس یِہوٚے مرض، اَسہِ نِیاو سُہ، سُہ گوٚو ٹھیٖک، ییٚمِس توٚگ نہٕ علاج کرُن۔ لو، یہِ چھُنہٕ شریعتس منٛز چلنٕے حظ۔ اگر تہٕ مگر چھُنہ حظ، یہِ چھُنہٕ کانٛہہ حیثیتٕے تھاوُن شریعتس منٛز حظ۔ یہِ بولنٕے چھُ لگاو حظ، یِم الفاظٕے چھِ لگاو۔ کیٛازِ اگر مگر چھُیی نہٕ حظ، یہِ سورُے گژھان چھُ، یہِ کَمہِ سۭتۍ چھُ گژھان حظ؟ یہِ چھُ رۄب سٕنٛدِ مشیت تہٕ رۄب سٕنٛدِ اِرادٕ سۭتۍ گژھان حظ۔ کانٛہہ بٮ۪مار گژھِ تہٕ رۄب سٕنٛدِ اِرادٕ سۭتۍ، کانٛہہ راحتس منٛز چھُ تہٕ رۄب سٕنٛدِ، کانٛہہ مَرِ تہٕ رۄب سٕنٛدِ اِرادٕ ورٲے ما چھُ گژھان حظ؟ وۄنۍ یہِ وَنُن کہِ اگر تہٕ مگر، اگر ہُہ آسہِ ہا کوٚرمُت تہٕ یہِ آسہِ ہا بچومُت، اگر یہِ کٲم آسہِ ہا کٔرمٕژ تہٕ یہِ نۄقصان واتہِ ہا نہٕ، اگر یہِ آسہِ ہا کوٚرمُت تہٕ یہِ چیٖز واتہِ ہا نہٕ کینٛہہ حظ۔ اِنسان چھُنہ، رِوایتن منٛز فرمو حضرت عبداللہ بن مسعود فرماو رضی اللہ تعالیٰ عنہ، فرموکھ، اکھ اِنسان چھُ کوٗشِش کران کُنہِ کامہِ خٲطرٕ، مےٚ گوٚژھ یہِ عہدٕ حٲصِل گژھُن، مےٚ گوٚژھ یہِ چیٖز حٲصِل، ہو بھرپوٗر کوٗشِش چھُ کران حظ، بھرپوٗر کوٗشِش۔ فرمو یُتھُے تیٖژاہ حدس تام حد درجہٕ کوٗشِش کران کہِ یہِ چھُ اتھ کامہِ حٲصِل یژھان کرُن حظ، بلکہِ حٲصِل کرنس قریٖب چھُ واتان۔ اکھ اِنسان چھُ دپان، بہٕ گوٚژھُس مُلٲزِم لگُن حظ، کران کوٗشِش، کوٗشِش، کوٗشِش کہِ اوٚت تام ووت یہِ حظ۔ تہٕ اکھ اِنسان چھُ دَپان، مےٚ گوٚژھ یہِ چیٖز حٲصِل گژھُن دُنیٲیی اعتبار، کوٗشِش کَرُن کہِ یہِ لوٚگ اوٚتام۔ البتہ اچانک چھُ کینٛہہ گژھان، اوٚتام وٲتِتھ چھُ یہِ کٲمٕے بِگڑان حظ۔ أمۍ سٕنٛز مُلازمت گوٚو، کینٛہہ گوٚو مٔنٛزی حظ۔ اکھ اِنسان چھُ وۄتھان، بہٕ کَرٕ ہا فلٲنی بٔچی سۭتۍ نِکاح، رِشتہٕ طے گٔژھِتھ چھُ کینٛہہ نَتہٕ کینٛہہ مٔنٛزۍ گژھان تہٕ یہِ چھُ رِشتے ختم۔ یہِ کیٛاہ چھُ وَنان؟ ہاے ہۄکھ آو مٔنٛزۍ، ییٚمۍ اگر نہٕ یہِ گڑبڑ کَرِ، مےٚ آسہِ ہا نوکری میلیمٕژ، اگر یہِ اکھ نمبر مےٚ حٲصِل آسہِ ہا تَمہِ ساتہٕ گوٚمُت تہٕ یہِ آسہِ ہا مےٚ گوٚمُت، اگر مےٚ یہِ اکھ کاکُد آسہِ ہا بنیومُت تہٕ یہِ چیٖز آسہِ ہا مےٚ حٲصِل۔ چھِنہ وَنان؟ حضرت عبداللہ بن مسعود فرماوان، یہِ چیٖز چھُنہٕ، اَصٕل چھُ اللہ پاکَن اِرادٕ آسان کوٚرمُت کہِ ییٚمِس دِمو نہٕ یہِ چیٖز، یہِ چھُ، أمِس چھُنہٕ مُقدرسٕے آسان یہِ چیٖز حظ۔ اس لیے گژھِ نہٕ افسوٗس گژھُن۔ اگر تہٕ مگر، اَتہِ چھُنہ یِہوٚے لگان حظ، اگر ہُہ کٲم کرِ، اگر أمِس یہِ اکھ مٔنٛزۍ ترٛاوِ نہٕ کینٛہہ، تیٚلہِ گژھِ ہے نہٕ، اگر نہٕ أمۍ یہِ کَتھ کرِ، تیٚلہِ گژھِ ہے میون رِشتہٕ طے، تیٚلہِ آسہِ نہٕ بِگڑیومُت سون رِشتہٕ۔ یہِ چھُنہٕ کانٛہہ حیثیتٕے تھاوان حظ۔ اس لیے فرموو، اگر تۄہہِ کانٛہہ چیٖز واتِوٕ، فوراً ؤنۍزیو وَنان، قدر اللہ بما شاء فعل۔ یہِ اللہ پاکَن سٲنِس مُقدرَس منٛز اوس تھوٚومُت، سُہ گوٚو، سۄ کٲم گٔے۔ اس لیے گژھِ نہٕ افسوٗس گژھُن۔ اہلِ عرب چھِ حظ بٔڑۍ بٔڑۍ مُصیٖبت ییٚلہِ تِمن یِوان چھِنہ حظ، بٔڑۍ بٔڑۍ مُصیٖبت حظ، چُٹکِیَن منٛز چھِ حل ژھٕنان کٔرِتھ۔ ایکسیڈنٹ گوٚو، کانٛہہ حٲدثہٕ گوٚو تیُتھ حظ، یُس نہٕ قٲبلِ برداشت چھُ آسان۔ اہلِ عرب چھِ چُٹکِیَن منٛز حل ژھٕنان کٔرِتھ حظ۔ تِم کیٛاہ چھِ وَنان؟ یِہوٚے حدیث پاکُک یہِ لفظ حظ، قدر اللہ بما شاء فعل۔ مُصیٖبتہِ، عینِ مُصیٖبت وِزِ چھِ یِہوٚے وَنان تِم کہِ اللہ پاکَن یہِ مشیتَس منٛز لیوٚکھمُت اوس، یہِ سٲنِس تقدیٖرَس منٛز لیوٚکھمُت اوس، سُہ گوٚو۔ یہِ اللہ پاکَس کَرُن اوس، تٔمۍ کوٚر تہِ چیٖز۔ اس لیے میون دخل کیٛاہ چھُ حظ؟ ہے، اگر یِم گٲڑۍ سایڈَس پَکناوِ، تیٚلہِ گژھِ ہے نہٕ ایکسیڈنٹ۔ چھِنہٕ أسۍ یِم چیٖز وَنان حظ؟ اہلِ عرب چھُنہٕ، تَتہِ چھُنہٕ وہمُک خیالٕے حظ۔ بس فوراً ووٚنُکھ مُصیٖبت وِزِ، قدر اللہ بما شاء فعل۔ یہِ اللہ پاکَن سٲنِس مُقدرَس اوس لیوٚکھمُت سُہ چیٖز ووت۔ اَتھ کُس ٹالہِ حظ؟ اَتھ ہیٚکہِ نہٕ کانٛہہ اِنسان ٹٲلِتھ۔ وۄنۍ چھُ مسلہٕ کہِ یہِ مُصیٖبت تہٕ بٔلیات کیٛازِ چھِ یِوان اِنسانَس حظ؟ وۄنۍ یہِ مُصیٖبت تہٕ بٔلیات چھِ یِوان، یہِ چھُ عٲنہِ رحمت حظ۔ اِنسان چھُنہ پریشان گژھان، ہے کیٛاہ خۄدا صٲبَس چھےٚ نعوذ باللہ اَسہِ سۭتۍ عداوت، کیٛاہ خۄدا صٲبَس چھےٚ بُغض اَسہِ سۭتۍ، کہِ بٕے ہوت آو سا نعوذ باللہ من ذالک اَتھِ وۄنۍ۔ چھِنہ أسۍ کُنہِ ساتہٕ یِم الفاظ استعمال، یا کُنہِ ساتہٕ چھِ ذہنَس منٛز یِوان کہِ اللہ پاکَس چھےٚ نعوذ باللہ اَسہِ سۭتۍ بُغض تہٕ عناد، اس لیے چھُ مُسلمان ژھٕنان پریشان کٔرِتھ، ییٚمِس آو یہِ تکلیٖف، ییٚمِس گوٚو یہِ چیٖز، ییٚمِس گوٚو یہِ چیٖز، راتھٕے گوٚس ایکسیڈنٹ، آز گوٚس بٔچی پریشان، آز گوٚو یہِ اکھ کٲم أمِس، آز گوٚس یہِ اکھ باب صٲب بٮ۪مار۔ أسۍ چھِنہ وَنان بار بار، وۄنۍ آو خۄدا صٲبَس نعوذ باللہ من ذالک یِہوٚے گَرٕ اَتھِ۔ فرمووُکھ، یہِ مُصیٖبت چھِ آسان، یہِ چھِ عٲنہِ رحمت آسان حظ۔ مثال دِمہٕ بہٕ، اکھ ڈاکٹر صٲب چھُ، پیشنٹ گوٚو أمِس نِش، تٔمۍ کوٚر پنُن مرض تٔمِس بیان، دوٚپُس، حضرت، مےٚ چھُ یہِ تکلیٖف چھُ حظ۔ ڈاکٹر صٲبن کوٚر نظر یُتھُے دِژ، ٹیسٹ وغیرہ کٔرنَس، تٔمِس ہسا چھُ آپریشن کرُن۔ اگر نہٕ آپریشن کَرٮ۪کھ، چٲنِس صحتس چھُ واریاہ مُتٲثر گژھنٕچ خطرات۔ کُنہِ ساتہٕ چھِ وَنان کہِ آپریشن ورٲے چھُنہٕ چارے، اگر نہٕ آپریشن کَرٮ۪کھ تہٕ ژےٚ واتی واریاہ شدیٖد نۄقصان۔ چھِنہ وَنان حظ؟ کُنہِ ساتہٕ چھُ اِنسانَس آسان اَتھٕ گوٚمُت خراب، اللہ پاک کٔرِنۍ اَسہِ سارنٕے حِفاظت حظ۔ ڈاکٹر صٲب چھُ دَپان، یہِ اَتھٕ چھُ اگر نہٕ ژٹو، تیٚلہِ واتہِ واریاہ ہیوٚر گژھِ معاملہٕ حظ۔ کُنہِ ساتہٕ چھِ زنٛگ تہِ ژٹٕنۍ، اگر نہٕ زنٛگ ژٹکھ تہٕ تیٚلہِ واتہِ واریاہ ہیوٚر۔ چھُنہ کُنہِ ساتہٕ ونان حظ؟ گوٚو یہِ پیشنٹ، یہِ پیشنٹ کَمہِ خٲطرٕ تیار گژھان حظ؟ ژےٚ حظ چھُے تِلہٕ پیوٚٹھ نٮ۪بر کَڑُن، ژےٚ چھے کِڈنی نٮ۪بر کَڑُن، ژےٚ چھُے پَر أنٛدرَم نٮ۪بر کَڑُن۔ پیشنٹ چھا تیار گژھان کِنہٕ کِہیٖنۍ نہٕ حظ؟ گوٚو وۄنۍ تیار حظ، کوٚرہس، چوٗرُکھ أمِس أنٛدرٕ یَڈ یا نٔر ژٔٹنِس یا زنٛگ ژھٕنِس ڈاکٹر صٲبَن ژٔٹِتھ، أمِس کوٗتاہ تکلیٖف چھُ گژھان حظ؟ أمِس پیشنٹس کوٗتاہ تکلیٖف گژھِ حظ؟ یہِ چھُ وَدان تہِ آسان، یہِ چھُ تڑپان آسان دَگہِ سۭتۍ حظ۔ البتہ تَمہِ باوجوٗد أتھۍ دَگہِ دوران چھُ ڈاکٹر صٲب وَنان، "ڈاکٹر صٲب، چون شُکریہ چھُ۔" اَکھ چھُس فیٖس تہِ ادا کران، بیٚیہِ چھُ دَپان، "أمۍ سُنٛد ڈاکٹر سُنٛد احسان چھُ مےٚ یہِ۔" تکلیٖف کوٗتاہ چھُس حظ؟ اَمہِ آپریشن سۭتۍ کۭژاہ دَگ ؤژھ أمِس؟ تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان حظ؟ کۭژاہ دَگ چھِ أمِس آپریشن سۭتۍ وۄتھان؟ اَمہِ باوجوٗد چھُ اکھ ڈاکٹر صٲبس چھِ فیٖس تہِ ادا کران، بیٚیہِ چھُ سۭتۍ شُکریہ تہِ۔ یہِ شُکریہ تہٕ فیٖس کتھ چھُ دِوان حظ؟ أتھۍ دَگ تُلنس ہا؟ یہِ چھُ وَنان کہِ یہِ دَگ چھِ میانہِ خٲطرٕ، اگر نہٕ ڈاکٹر صٲبن آپریشن کریاو، میون معاملہٕ بِگڑِ ہا زیادٕ۔ یہِ چھُ أمِس شُکریہ کران کہِ ڈاکٹر صٲب، ژےٚ بوٗزیوتھ بہٕ بڑِ مُصیٖبت نِش۔ آز ژوٚٹُتھ ژےٚ اَتھٕ، پگاہ ٲس نٔر ژَٹٕنۍ، آز ژوٚٹُتھ ژےٚ کھۄر یوت، پگاہ ٲس مےٚ سٲرٕے زنٛگ ژھٕنٕنۍ۔ اس لیے شُکریہ چون کہِ بڑِ مُصیٖبت نِش۔ اس لیے چھِ علماء فرماوان کہِ یِم اِنسانس بٔلیات تہٕ آفات چھِ واتان، یِم چھِ عینِ رحمت آسان۔ کُنہِ ساتہٕ چھِ یِم بٔڑِس مُصیٖبتس ژھٕنان ٹٲلِتھ حظ۔ کانٛہہ بوٚڑ مُصیٖبت چھُ یِنہٕ وول آسان، اللہ پاک چھُس معموٗلی کُنہِ پریشٲنی منٛز مُبتلا کران، اور یِہے لۄکٕٹ پریشٲنی چھِ أہنٛدِ بڑِ پریشٲنی دوٗر گژھنُک سبب بنان حظ۔ یہِ چھُنہ عینِ رحمت حظ؟ اس لیے بیٚیہِ ہیٚکہِ نہٕ اِنسانس یِتھٕے آسہِ دٮ۪ماغس منٛز کینٛہہ حظ۔ اللہ پاک سٕنٛز رحمت ہیٚکہِ نہٕ أمِس، اللہ پاک سٕنٛز مشیت تہٕ اللہ پاک سٕنٛز حکمت ہیٚکہِ نہٕ أمِس برونٛٹھ کَنہِ کھُلِتھ کِہیٖنۍ، ہیٚکٮ۪س نہٕ کھُلِتھ حظ۔ یہِ چھُ اکھ مثال، عام مثال حظ، کہِ ڈاکٹر صٲبن کوٚر أمِس آپریشن، یہِ چھُ أمِس دگ تُلان، تَمہِ باوجوٗد چھُ أمِس شُکریہ کہِ اللہ پاک چھُ یِتھَے پٲٹھۍ اِنسانس پٮ۪ٹھ آفات تہٕ بٔلیات اَنان حظ۔ اَتھ یِمن آفاتن تہٕ یِمن مُصیٖبتن پٔتۍ کِنۍ چھُ خبر کوٗتاہ خٲر آسان۔ قرآنِ پاکس منٛز چھُ، "إن مع العسر"، بے شک چھِ دُشوٲری پتہٕ آسٲنی۔ "إن مع العسر، فإن مع العسر يسرا"۔ دۄیہِ لٹہِ چھُ قرآنِ پاک تاکیٖد سان ونان، ہو مُسلمانو، بے شک چھو مُصیٖبت پتہٕ راحت، تکلیٖف پتہٕ چھُ آسٲنی، تکلیٖف پتہٕ چھِ۔ اَمیُک مطلب کیٛاہ گوٚو؟ یُس یہِ مُصیٖبت آو، یہِ چھُ سۭتۍ خبر کۭژاہ راحت تہٕ آسٲیِش اَنان حظ۔ یہِ چھُنہٕ خٲلی تکلیٖفٕے یوت آسان کینٛہہ حظ۔ یہِ تکلیٖفس منٛز چھُ عینِ رحمت آسان۔ حضرت نبی پاک علیہ السلام فرمو، "إن مع العسر يسرين"۔ فرمو کہِ أکِس مُصیٖبتس منٛز چھِ زٕ آسٲنی آسان چھُپِتھ، أکِس تکلیٖفس منٛز چھِ زٕ راحت آسان۔ اس لیے گژھِ نہٕ اِنسان شِکوہ شِکایت کرُن فوراً۔ أسۍ چھِ وَنان فوراً حظ، اگر ہُہ گٔیاو تیٚلہِ آسہِ ہے یہِ گوٚمُت، اگر یہِ کٲم کرے تیٚلہِ آسہِ ہے نہٕ یہِ گوٚمُت۔ فرمووُکھ، یِم چیٖز اِنسانَس پٮ۪ٹھ، یِم حالات یِوان چھِ، چاہے تِم موافق حالات یِن یا مُخٲلِف حالات یِن، تِم سٲری موافق تہٕ مُخٲلِف حالات چھِ کَمہِ طرفہٕ یِوان حظ؟ تقدیٖر چھُ یِہوٚے حظ۔ اَسہِ چھِنہ یِم چیٖز مٲنۍمٕتۍ حظ، یہِ ایٖمانیاتَن منٛز دٲخٕل چھُ حظ۔ تہٕ پَتہٕ اَمہِ باوجوٗد پَتہٕ تکلیٖف یُتھُے آو تہٕ تَمہِ ساتہٕ چھُ سورُے مٔشتھٕے گژھان اَسہِ یہِ سبقٕے حظ۔ چھُنہ گژھان حظ؟ أسۍ چھِ فوراً شِکوہ شِکایت لاگان کَرُن، ہے اگر ہُہ چیٖز گٔیاو، ڈاکٹر صٲبَن تہِ لیکھٕ پَتہٕ، تہٕ یُس اَتہِ بٕتھِ پیٚیہِ تہٕ تٔمِس چھُ أسۍ۔ مُسلمانَس تہٕ کٲفرَس چھِ یِہوٚے فرق حظ۔ مُسلمانَس اگر کانٛہہ حٲدثہٕ یی، تٔمِس چھُنہٕ سُہ حٲدثہٕ زیادٕ پریشان کران، کیٛازِ تٔمِس چھُ تعلیٖم آمٕژ دِنہٕ، "قدر اللہ بما شاء"۔ یہِ چیٖز تہِ ژےٚ ووتُے، سُہ سورُے اوس چٲنِس مُقدرس تقدیٖرس منٛز۔ کٲفِر چھُ پریشان گژھان، تٔمِس چھُ مجبوٗر کران ذہن کہِ ہے، اگر مےٚ یہِ کریاو تہٕ یہِ آسہِ ہا گوٚمُت، اگر مےٚ یہِ کریاو، کیٛازِ تٔمِس چھُنہٕ تقدیٖرس پٮ۪ٹھ ایٖمان۔ "والقدر خيره وشره من الله"، چاہے خٲر ٲسِن یا شر ٲسِن، سورُے چھُ رۄب سٕنٛدِ طرفہٕ حظ۔ تہٕ وۄنۍ چھُ یہِ چیٖز کہِ خٲرٕچ سٲرٕے نسبت گژھِ رۄبَس کُن کَرٕنۍ حظ۔ خٲرٕچ نسبت گژھِ، شرٕچ نسبت گژھِ نہٕ اللہ پاکَس کُن کَرٕنۍ۔ نَتہٕ چھُ اللہ پاک سٕنٛدِ طرفہٕ سورُے یِوان، چاہے خٲر ٲسِن یا شر ٲسِن، یہِ سورُے چھُ۔ تہٕ سانہِ اعتبارٕ چھُ بیٚیہِ سانہِ ذہن تہٕ سانہِ فہمہٕ اعتبارٕ یہِ شر آسان حظ۔ تہٕ رۄب سٕنٛدِ اعتبار چھُنہٕ یہِ شر آسان کینٛہہ، یہِ چھُ عینِ رحمت آسان حظ۔ مثلاً یِہوٚے ڈاکٹر صٲبُن مثال حظ، أکِس کوٚرُکھ آپریشن، أمِس چھِ سٲری گژھان مُبارکس کہِ آپریشن گوٚو کامیاب، آپریشن گوٚو یہِ کامیاب، یہِ کیٛازِ چھُ أمِس مُبارک گژھان حظ؟ أمِس ہے مُصیٖبت، أمِس ہے تکلیٖف، مُبارک کَتھ چھِس کران حظ؟ أمِس ہے نٔر ژھٕنِکھ بِچٲرِس ژٔٹِتھ، یہِ تکلیٖفس منٛز مُبتلا گوٚو، مُبارک کَتھ چیٖزس چھِ کران أمِس یِم حظ؟ کہِ اَتھ تکلیٖفس منٛز چھُ خبر کوٗتاہ خٲر أمِس۔ یِتھَے پٲٹھۍ چھُ اَسہِ چھُ تران فِکرِ کہِ ہُہ، أمۍ سٕنٛدِ خٲطرٕ نہ اوس یہِ آپریشن مُصیٖبت، یہِ اوس رحمت۔ أسۍ ہے مُبارکس چھِ گژھان، أسۍ ہے پونٛسہٕ چھِ أمِس دِوان حظ۔ یِتھَے پٲٹھۍ چھُ اللہ پاک سٕنٛدِ اعتبار بنٛدس خٲطرٕ، سانہِ اعتبار چھِ یہِ مُصیٖبت، رۄب سٕنٛدِ اعتبار چھِنہٕ یہِ مُصیٖبت، یہِ چھُ عینِ رحمت آسان بنٛدٕ سٕنٛدِ خٲطرٕ۔ اس لیے گژھن یِم چیٖز سمجھِنۍ۔ اور یہِ چھُنہٕ یِتھی یوت سمجھُن کینٛہہ، اصل چھُ آسان الصبر عند المصيبة، صبر چھُ آسان مُصیٖبت وِزِ حظ۔ ییٚمہِ ساتہٕ کانٛہہ تکلیٖف تہٕ کانٛہہ تِژھ حالات واتہِ، تَمی ساتہٕ چھُ پَے لگان کہِ مےٚ کوٗتاہ چھُ دیٖن تَمہِ ساتہٕ چھِنہ أسۍ پَتہٕ بے صبری ہُنٛد معاملہٕ کران حظ، کرٛٮ۪کھ دِوان، شور تُلان حظ۔ پَتہٕ چھُ اَسہِ تذکرٕ آسان کَرُن، نۄقصان گوٚو، معموٗلی نۄقصان چھُ گژھان۔ پَتہٕ چھِ أسۍ وَنان کہِ اگر ییٚمۍ نالایکَن ہیوٗ کٲم کرِ، اگر ییٚمۍ نالایکَن یہِ کٲم آسہِ ہا کٔرمٕژ، یہِ نۄقصان تُلہٕ ہا نہٕ بہٕ۔ حالانکہِ کیٛاہ تہِ کرِ ہے یہِ اِنسان حظ، تٔمِس اوس یہِ نۄقصان، أمِس اوس لیکھِتھ یہِ مُقدرَس کہِ یہِ نۄقصان، یہِ چیٖز واتہِ أمِس، یہِ واتہِ أمِس حظ، چاہے یہِ کیٛاہ تہِ تدبیٖر اختیار۔ اللہ پاک دِیِن وَننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ سبحان اللہ وبحمدہ، سبحانک اللہم وبحمدک۔